السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ آز وٲتۍ أسۍ سرینگرٕ پٮ۪ٹھ واریاہ دوٗر، یعنی پتگام پوٗر۔ ییٚتنَس تھاوو أسۍ انشاءاللہ چیلنج۔ آز ترٛےٚ بٲے بیٖٹھۍ ییٚتٮ۪ن، یِمن اوس فاینل چلان۔ کَتھ کَتھ اوس چلان؟ ٹیٖم بیٚیہِ پامپورہ۔ زیوٗن کٕمو؟ اَتھ کوٗتاہ اوس مَزَس؟ پونٛسہٕ، پرٛایز۔ سُہ کوٗتاہ اوس؟ 3 لَچھ رۄپیہِ۔ ایپرِشیٹ تۄہہِ کران۔ یہِ کٕمو طرفہٕ اوس؟ کیٛازِکہِ یِم تہِ آے یور سیر و تفریح کرنہٕ خٲطرٕ، أسۍ تہِ آے، کیٛازِکہِ یِم کامہِ گٔژھ گژھنہِ اَمہِ موٗجوٗب کہِ اِنسان چھِ یِتھ کٔنۍ فِٹ روزان۔ أسۍ تہِ آے سرینگرٕ پٮ۪ٹھ اَمے مقصد موٗجوٗب۔ اَسہِ چھِ فُڈ چیلنج چلان، کشمیٖری فُڈ چیلنج۔ أسۍ چھِ اَتھ پٮ۪ٹھ ایٖٹِنٛگ کمپٹِشن ویٖڈیوز کھالان، تہٕ آز ٲسۍ نہٕ یور، کیٛازِ یور ٲسۍ أسۍ لگان۔ ارشاد صٲب چھِ تِمن ناو، تِمو کوٚر اَسہِ فون، تِمن چھُس بہٕ شُکریہ کران تۄہہِ۔ نتہٕ یِمو نہٕ أسۍ یور کِہیٖنۍ۔ اَسہِ أنۍ یور ایگ، یعنی ٹھوٗل، 12 12، یعنی اکھ اکھ درجن۔ راتھ ٲسۍ أسۍ پُلوٲمۍ قاضی گُنٛڈ، تَتہِ ٲسۍ تھٲومٕتۍ اَسہِ سنگتر، سُہ تہِ اوس اکھ اکھ درجن۔ اونتی پورہ، پدگام پورہ، ترٛےٚ بٲے بیٖٹھۍ ییٚتنَس، یِم کران یَتھ منٛز چیلنج، کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ گۄڈٕنیُک برٛدر بیوٗٹھ یَتھ منٛز۔ السلام، تۄہہِ کیٛاہ چھُ ناو؟ بِلال صٲب۔ تُہۍ آیِو یور، تُہۍ ٲسِو میچ وٕچھنہِ آمٕتۍ، أسۍ تہِ آیہِ۔ کانٹٮ۪نٹ بناونہِ، ٹھوٗل 12 چھِ کھیٚنۍ، 3 مِنٹ چھِ ٹایم۔ اگر تُہۍ کٔرِو، 5 چھِ پرٛایز۔ تۄہہِ ناو؟ شاہد۔ تۄہہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ ناو؟ تُہۍ تہِ ٲسِو آمٕتۍ میچ۔ اہن حظ، آ، میچ۔ ٹھوٗل چھِو تۄہہِ کھیٚمٕتۍ، مگر مےٚ چھِ نہٕ باسان 12 آسنو تۄہہِ کھیٚمٕتۍ۔ اگر وۄنۍ کھیٚمٕتۍ آسِوٕ، تۄہہِ ٲسوٕ 5-6 مِنٹ دِنۍ، آز چھِ 3 مِنٹ دِنۍ۔ تۄہہِ ناو؟ سجاد احمد حظ۔ کۭتیٛاہ چھِ یِم کھیٚنۍ؟ 12 حظ، 12۔ 12۔ اگر تُہۍ کھیٚیِو 3 مِنٹ، کَنہِ چھِنہٕ تُلنہِ کینٛہہ، یِتھَے کٔنۍ چھِ کھیٚنۍ۔ کَنہِ چھِ تُلنہِ، پَتہٕ چھِ کھیٚنۍ۔ کۭتیٛاہ؟ 3 مِنٹَن منٛز۔ أسۍ دِمو 5 مِنٹ۔ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ آے أسۍ یور پدگام پوٗر۔ یہِ چھُ واریاہ دوٗر سرینگرٕ پٮ۪ٹھ، تقریٖباً 15-16 کِلوٗمیٖٹر یا زیادَے آسہِ۔ ییٚتہِ کَرو أسۍ سٹارٹ، 500 چھِ پرٛایز۔ بسم اللہ، پَکھ سا سٹارٹ، شاباش۔ 3 مِنٹ چھُ ٹوٹل ٹایم، 500 چھِ پرٛایز۔ شاباش۔ واریاہ تیز پکان، وٕچھو کیٛاہ گژھِ۔ شاباش، شاباش۔ ٹایم چھُ، ٹایم چھُ، ٹایم چھُ واریاہ۔ وۄنۍ چھِ 1 مِنٹ، 1 مِنٹ، 1 مِنٹ۔ اوٚڑ مِنٹ، اوٚڑ مِنٹ۔ آ، بس، سٹاپ، سٹاپ۔ آ، تَتھ آے مۄکلیو وۄنۍ۔ آ، وۄنۍ کیٛاہ کَران؟ آ۔ چلو، شُکریہ۔ سا بھائی۔ دَپان کیمرا مین کوٚت گوٚو یا؟ بوز۔ ٹھوٗل ٲسۍ اَصٕل یہِ۔ فیضان صٲب، یَتھ منٛز ٲسۍ اَسہِ 3 مِنَٹ تھٲومٕتۍ۔ البتہ 11 ٹھوٗل کھیٚیہِ أمۍ۔ 11 کِنہٕ 10؟ 11۔ 11 ٹھوٗل کھیٚیہِ أمۍ، مگر کَمپٕلیٖٹ گوٚو نہٕ۔ یہِ اوس واریاہ سخت۔ اگر اَسہِ یہِ دِیہِ نا کانٛہہ کٔرِتھ، 500 اوس نا پرٛایز تھوٚمُت، 500 نہٕ کینٛہہ، 1000 دِمو أسۍ تٔمِس۔ 3 مِنٹَن منٛز بیٚیہِ۔ اِنشاءاللہ، مگر آز نہٕ کینٛہہ، بیٚکہِ ساتہٕ۔ گۄڈٕ کٔرِو تُہۍ ٹرٛاے۔ اوکے، thanks to all, شُکریہ۔